اللهم طهر قلوبنا من النفاق، وأعمالنا من الرياء، ولساننا من الكذب، وعيوننا من الخيانة، وبارك وسلم عليهم. تمام حمد و ثنا بٔنِن تس لازوال پروردگارس کُن۔ پروردگار کریمن تۄہہِ تہٕ مےٚ یتھ پاک جایہِ اندر تہٕ پاک شبس اندر جمع گژھنُک توفیق عطا بخش۔ اور امہِ پتہٕ اگر أسۍ تعریفن لایق ذات ژھانڈو، توصیفن لایق ذات ژھانڈو، سۄ چھِ اکٕے ذات، ذات جناب محمد صلی اللہ تعالی علیہ وسلم، ییٚمہِ سٕنٛدِ وساطت، ییٚمہِ سٕنٛدِ صدقہٕ أسۍ یتھ دُنیاہس آے اور اسہِ میلیو نبی رحمت صلی اللہ تعالی علیہ وسلم سُنٛد اُمتی آسنُک شرف۔ اور بہرحال خطبہ مسنونس اندر یۄس مےٚ تۄہہِ برونٛٹھ کنہِ آیہ کریمہ تلاوت کٔر، تتھ متعلق وننہٕ برونٛٹھ کرٕ بہٕ کینٛہہ مختصر فضیلت ییٚمہِ شبٕچ بیان۔